بچو، آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق مانسر۔ سٲنِس ریاستس جموں کشمیٖرس منٛز چھِ واریاہ سر، تہٕ یِمن منٛز چھُ اکھ سر مانسر۔ مانسر چھُ اکھ مٲرۍ موٚنٛد سر، مٲرۍ موٚنٛد گوٚو خۄشوُن۔ جوٚمۍ شہرٕ پٮ۪ٹھ چھُ یہِ مشرقس کُن 59 کِلومیٖٹر دوٗر۔ یہِ چھُ تھدٮ۪ن بالن ہٕنٛزِ کھۄنہِ منٛز قۄدرتُک اکھ شاہکار۔ زیچھر چھُس 2 میٖل تہٕ کھجر 1.5 میٖل۔ سنٮ۪ر یوٚدوَے زیادٕ چھُس نہٕ، توتہِ چھِ اَتھ منٛز بَجہِ بَجہِ گاڈٕ زَن تہِ ژھالہٕ ماران تہٕ ژھٮ۪پہٕ ژھٲرِس گِنٛدان آسان۔ کِسۍ بطخ تہِ چھِ اَتھ منٛز گاہے آبہٕ پیٚٹھۍ تہٕ گاہے آبَس منٛز دُمبَکھ دِوان نظرِ گژھان۔ یہِ چھُ اکھ پُرسکوٗن جاے۔ اَتہِ چھِ روزنہٕ خٲطرٕ واریاہ کم لرِ، لرِ گٔے بچو مکان۔ وۄنۍ گوٚو سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرناونٲومٕتۍ۔ دۄہس چھِ اَتہِ سٲلٲنٮ۪ن، سٲلٲنۍ گٔے یِم ٹوٗرِسٹ، یِم اور چکرس چھِ یِوان لوٗکھ، رٔج آسان لٔجمٕژ، رٔج گوٚو رش چھُ آسان واریاہ۔ تاہم چھِ اکثر سٲلٲنۍ دۄہ ڈلوُنُے اَتہِ نیرُن ہٮ۪وان۔ یُتھُے دۄہ چھُ ڈلان، دِگرَس پتہٕ چھِ تِم اَتہِ ہٮ۪وان نیرُن۔ سرس أنٛدۍ أنٛدۍ چھِ خۄشوٕنۍ سدا بہار، یِم ہمیشہِ سبز چھِ روزان، سدا بہار کُلۍ تہٕ پوشہِ چمن۔ دَپان نکھَے نکھَے اَتھ سۭتی ہسا چھِ مِنہِ مَرٮ۪ن ہٕنٛز اکھ پناہ گاہ۔ پناہ گاہ چھِ أسۍ وَنان روزن جاے۔ اَتھ پناہ گاہَس منٛز چھِ موٗر، تیٖتر تہٕ باقی جنگلی جاناوار تہِ رَچھنہٕ یِوان۔ سٲلٲنۍ چھِ سرُک نظارٕ وٕچھنہٕ پتہٕ ضروٗر یہِ پناہ گاہ تہِ وٕچھنہِ گژھان۔ مانسر علاقس تہٕ سرس چھِ مذہبی تہٕ توٲریٖخی اہمیت تہِ۔ سرٕ کِس بٔٹھِس پٮ۪ٹھ چھِ اَکہِ پرٛانہِ محل خانٕکۍ آثار۔ محل خانَس نکھَے چھِ بیٛاکھ مندور۔ سرس نکھَے چھِ کینٛہہ پرٛٲنۍ مندر تہِ۔ اَتہِ چھُ زیٹھِ زوٗنہِ پچھِ سٔتمہِ دۄہ بوٚڈ مٲلہٕ لگان۔ دَپان یِم ہسا عقیٖدت مند آسان، تِم ہسا چھِ اَتہِ نَژان، گٮ۪وان، گِنٛدان تہٕ پوٗزا کران۔ دَپان سرس أنٛدۍ أنٛدۍ ہسا اگر گَتھ دِنہٕ یِمن تازٕ کار نیتھٕر آسہِ کوٚرمُت، نیتھٕر گوٚو خانٛدر آسہِ کوٚرمُت، تِم دِن اَتھ سرس أنٛدۍ أنٛدۍ چکر، گَتھ کرن، دَپان یہِ ہسا چھُ تِہنٛدِ خٲطرٕ یِوان رُت شگوٗن ماننہٕ۔ دَپان پَتھ کالہِ ہسا چھُ مانسرس أنٛدۍ پٔکۍ علاقس اوسمُت ناو نیٖل پوٗر۔ دَپان اَتھ سرس اَکہِ اَنٛدٕ نکھَے روزن وٲلۍ لوٗکھ ہرگاہ نہٕ ہراسہٕ کرن، تیٚلہِ گژھِ یہِ سر اولوٗدٕ۔ اولوٗدٕ گوٚو موٚکُر، ناصاف گژھِ، گنٛدٕ گژھِ۔ دَپان سٲلٲنٮ۪ن تہِ ہسا پَزِ، یِم اور چکرس چھِ یِوان، تِمن تہِ ہسا پَزِ نہٕ اَمہِ جایہِ ہٕنٛز شوٗب خراب کَرٕنۍ کینٛہہ۔ اَتہِ نہ سا پَزَن نہٕ تِمَن پالتھیٖن لِفاف استعمال کَرٕنۍ۔ اَتھ پٮ۪ٹھ ہسا گژھِ پوٗرٕ پابنٛدی یِنۍ لاگنہٕ۔ دَپان اَمہِ سرُک حُسُن تہٕ شوژر صفٲیی رَچھنہٕ باپتھ ہسا گژھِ اَسہِ تہِ احتیاط چھُ اَسہِ تہِ ورتاوُن۔ بالَن ہٕنٛزِ کۄچھِ منٛز، کۄچھ گٔے کھوٚن۔ دَپان بالَن ہٕنٛزِ کھۄنہِ منٛز ہسا چھُ دۄدٕ پیالٕکۍ پٲٹھۍ گرٛایہِ ماران یہِ جھیٖل وٕچھِتھ اِنسان خۄش گژھان تہٕ سرور پرٛاوان۔